عمر چھےٚ نِندٕر۔ صلوات پٔرِو وۄنۍ۔ محبا۔ یہِ دُنیا عمر چھےٚ نِندٕر۔ جوان پرٛٲرۍزیو، بُزرگن ہٕنٛز آواز بوزٕ ہا بہٕ یہِ۔ خیالے ہے یہِ دُنیا چھُ خواب و خیال۔ یہِ ہے کیٛاہ گوٚو؟ یہِ گٔے علامت کَمِچ؟ افسوسٕچ تہٕ حسرتٕچ۔ تَوَے ییٚلہِ یہِ وَنُن چھُ، اَتہِ چھُ آہ کَڑُن۔ یہِ دُنیا چھُ خواب و خیال۔ سبحان اللہ۔ اگر نہٕ تکلیف گژھِ، پتہٕ پٮ۪ٹھ بیٚیہِ۔ آے زُو میون لٔگِو۔ خدایا شفیع مے حضرت زہرا سلام اللہ۔ یِم ییٚمہِ دُنیا گٔے، تِم کرُکھ غریقِ بحرِ رحمت۔ یِم موجود چھِ، یِم تھاوُکھ باصحت و سلامت۔ یہِ دُنیا بے وفا خلقو، دُنیاہٕچ عمر چھےٚ نِندٕر۔ ہے، یہِ نا ووٚنوٕ نہٕ مُصنفن یوت، یا چھُ مولا ونان، یا چھُ مولا ونان، الناس نیام۔ فرمان، لُکھ چھِ شٔنگِتھ، زول چھکھ، بیدار کر گژھن وُنہِ وننہٕ۔ یہِ ؤنِو تُہۍ پانے۔ خواب و خیال ہے یہِ دُنیا چھُ خواب و یہِ چھُ سُہ حقیٖقت، یُس حقیٖقت یوٗتاہ جلدی تُہۍ تہٕ بہٕ قبوٗل کرو، تیوٗتاہ چھُ سٲنِس حقس منٛز فٲیدٕ۔ یوٗتاہ أسۍ اَتھ گوٚش دِمو، یوٗتاہ أسۍ گوٚش لاگو، تیوٗتاہ چھُ اَسہِ نۄقصان۔ لہذا یِمن ترٛٮ۪ن چیٖزن مُتعلق اَسہِ وننہٕ آو، جلدی کٔرِو، تِمو منٛز چھُ اکھ یِہوٚے، توبہٕ کٔرِو، یادِ خۄدا سۭتۍ کٔرِو پنٕنۍ دِل آباد۔ کیٛازِ؟ یِہِنٛدۍ دِل یادِ خۄدا سۭتۍ آباد آسان چھِ، یِم چھِنہٕ مران، یِم چھِ زِندٕ۔ نتہٕ یۄس حقیٖقت چھےٚ تُہنٛزِ میانہِ زندگی ہٕنٛز، تُہنٛزِ میانہِ وٲنٛسہِ ہٕنٛز، سُہ چھُ یی، دُنیہٕچ عمر چھےٚ نیٚنٛدرِ زۄلا۔ دُنیا چھُ خواب و خیالے۔ کٔمۍ چھُ دُنیاہَس منٛز وٲنٛس زیادٕ کٔڑمٕژ؟ جناب نوح علیہ السلام۔ کۭژاہ؟ مختلف روایت، 900 پٮ۪ٹھ تہٕ اکثر 2500 ؤری۔ امہِ کھۄتہٕ تہِ آسہِ ہا وٲنٛس، 2500 ؤری۔ تو پتہٕ ییٚلہِ حضرت عزرائیل قبضِ روح کرنہِ آس، سلامہ کٔرنس، السلام علیک یا نبی اللہ۔ سلام دیُتنس جواب، دوٚپنس، کتہِ اوسُکھ؟ دوٚپنس، سٲرٕے خبر چھے، وقت آو، وقت مقرر ووت۔ دوٚپنس، مہلتھا دِ۔ دوٚپنس، کۭژاہ مہلت یا نبی اللہ؟ دوٚپنس، بہٕ چھُس تاپس بِہِتھ، ییٚتٮ۪تھ وۄتھٕ ہا تھوٚد بہٕ گژھٕ ہا شِہلِس۔ دوٚپنس، ییٚلہِ اجازت دی مےٚ پرور، اجازت دیُت پروردگارن، اے عزرائیل، یہِ چھُ میون نبی، دِس فرصت۔ جناب ووٚتھ تاپ نِش تھوٚد تہٕ گوٚو شِہلِس، وۄنۍ گوس یہِ أتھی قبضِ روح کرنہِ۔ دوٚپمَس، یا نبی اللہ، اَمہِ برٛونٛہہ کہِ بہٕ کرٕ تۄہہِ قبضِ روح، مےٚ کٔرۍتو خبردار۔ فرمونس، کتھ؟ دوٚپمَس، ییٖژاہ وٲنٛسا دِژٕے ژےٚ پرور، یہِ وٲنٛس کیٛاہ باسے؟ دوٚپمَس، یہِ ہا باسیم یِژٕے، یوٗتاہ اَمہِ تاپہٕ پٮ۪ٹھٕ یَتھ شِہلِس تام لوٚگ۔ یہ دنیا چھُ خواب و خیالے ہے۔ وۄنۍ ییٚلہِ یہِ دُنیا خواب تہٕ خیال چھُ، وۄنۍ کیٛاہ کرو؟ وۄنۍ کرو یُس یہِ لمحہٕ نصیٖبس اوس، یہِ کرون آباد یادِ خۄدا سۭتۍ۔ یہِ ٲسۍتن پتہٕ اَکُے دۄہ، یہِ اکھ ژیوٗہ کرِ أمِس اِنسانس تیُتھ آباد کہِ یہِ آسہِ ہمیشہِ زِندٕ تہٕ جاوید۔ توے چھُ حافظ فرمان، نہ میرد ہرگز آن کس، ہے سُہ نسا چھُنہٕ مران، کُس؟ کہ دلش زندہ شد بعشق، ییٚمۍ سُنٛد دِل زِندٕ گژھِ کَمہِ سۭتۍ؟ عشقِ پروردگار سۭتۍ۔ لہذا وٲنٛس گٔے یِہوٚے، یۄس أسۍ خرٕچ کرو در اطاعتِ پرور۔ کٔمِس ٲس کم وٲنٛس؟ ناو ہیٚتو مومنو، تُہۍ چھِو نہٕ ہٮ۪وان ناو۔ فاطمہ زہرا۔ کٔژ ؤری؟ 18 ؤری وٲنٛس۔ مگر یِم 18 ؤری وٕچھ، یِمن 18 ؤرین کیٛاہ کمالات چھُ کوٚرمُت حٲصِل حضرت زہران۔ ییٚلہِ بابس نِش چھےٚ یِوان، عالمُک پیغمبر چھُ تھوٚد وۄتھان۔ یِم 18 ؤری کیٛاہ چھُ جناب زہران کمال کوٚرمُت کہِ ییٚلہِ جُدا گٔے مولا علی علیہ السلامس نِش، مولا علی علیہ السلام پیوٚو پتھر، دوٚپُن، خدایا، آز گوس بٔڑِس مددگارس نِش محروم۔ یہِ دُنیا چھُ خواب۔ لہذا چھُنہٕ خیال یہِ تھاوُن کینٛہہ، بہٕ آسہٕ پگاہ، پگاہ کرٕ توبہٕ۔ نہ، یہِ چھَنہٕ خبرٕے آسان۔ بس یِہوٚے لمحہٕ یُس چھُ، یہِ گُزارُن در اطاعتِ پرور۔ دِژٕن کرٛیکھ۔ دِوان چھُ یہِ پانس، مگر یُس تہِ یہِ بوزِ، یہِ چھِ تٔمسٕے۔ ہو پان گژھ تہٕ بیدار، ہیٚتو تسلا، ہیٚتو تسلا۔ اے جزا دینو جناب زہرا اتھ پر۔ تسلا گٔے زمانے۔ اکھ تسلا گوٚو قرار ہیوٚن۔ نہ، یہِ چھُنہٕ قرار کینٛہہ۔ تیٚلہِ ہیٚتو تسلا، یعنی کر پننِس پانس دُنیہٕکۍ تسلی، مہ کر دُنیا دُنیا۔ کیازِ؟ ؤنِو وۄنۍ، غم لالے ہے۔ شۄنٛگۍ قبرن منٛز دوٚیِمن زُوَن۔ دوٚپُن، مہ گژھ مٲیِل زیادٕ دُنیاہَس کُن۔ یوٗت دُنیاہَس کُن مٲیِل گژھکھ، یوٗتاہ گژھکھ دوٗر خۄدایَس نِش۔ لہذا دُنیاہَس نِش ژَٹ پان۔ ہا؟ چھُنہ کانٛہہ وَنان، مےٚ حظ گٔے اَمہِ سۭتۍ تسلی۔ وَن ژٕ تہِ یی، مےٚ حظ گٔے دُنیہٕچ تسلی۔ کیٛازِ؟ شۄنٛگۍ قبرن منٛز کم لالے ہے۔ ہے، کم کم لال ہا وٕچھ مےٚ، مگر تِمن نا کوٚر نہٕ ییٚمہِ دُنیاہن وفا، تِم ہا وٕنکیٚس قبرن منٛز۔ ہوئے نامور بے نشاں کیسے کیسے، زمیں کھا گئی آسماں کیسے کیسے۔ توے ووٚن، ہو پان گژھ تہٕ بیدار۔ ہیٚتو تسلا، ہیٚتو۔ اَمہِ برونٛہہ کہِ تُہۍ ؤنِو، شۄنٛگۍ قبرن منٛز کم لالے ہے۔ کانٛہہ نتہٕ کانٛہہ أنۍزیون یاد، پتہٕ ؤنۍزیو۔ مگر عامو منٛز أنۍزیون نہٕ کینٛہہ، معصومو منٛز أنۍزیون۔ تِکیٛازِ ییٚلہِ تۄہہِ معصوم یاد پیٚیہِ، تیٚلہِ آسہِ اوٚش سۭتۍ۔ ؤنِوا، شۄنٛگۍ قبرن منٛز کم لالے ہے، شۄنٛگۍ قبرن شۄنٛگۍ قبرن منٛز۔ تۄہہِ ووٚنُم، یہِ چھِ سٲرٕے مرثی مولا سٕنٛدِس أتھۍ فرمانس پٮ۪ٹھ۔ یہِ چھُ نہج البلاغس منٛز۔ اَدٕ بیٚیہِ کَرٕ حظ۔ مولا فرمان، لُکھ چھِ شۄنٛگِتھ۔ لُکھ چھِ، ییٚلہِ مران چھِ، یِم چھِ بیدار گژھان۔ أسۍ کیٛاہ وَنان؟ أسۍ چھِ دَپان، نہ، یِم قبرن منٛز چھِ، یِمے چھِ شۄنٛگِتھ۔ مولا وَنان، نہ، گژھ قبرستان۔ یِم چھِ اورٕ آسان وَنان، أسۍ نہ چھِنہٕ شۄنٛگِتھ کینٛہہ، شۄنٛگِتھ چھُکھ ژٕ۔ أسۍ ہا ٲسۍ شۄنٛگِتھ، مگر أسۍ کٔرۍ ہُشار موتن۔ لہذا چھُ بہتر ژٕ تہِ گژھ جلدی ہُشار، ژٕ تہِ گژھ جلدی بیدار۔ دَپان، ییٚلہِ امام زین العابدین علیہ السلام کُنہِ قبرستان کِنۍ گُزرِ ہے، سۄ حالت ٲسٕس گژھان، یۄس تس چھِ گژھان، ییٚمِس احتضار آسہِ۔ پتہٕ ٲسۍ دَپان، یا امام، وجہ؟ دوٚپنکھ، اگر ہا تُہۍ بوٗزِو یِم صدا، یِم صدا قبرو منٛز چھِ گژھان، ہے، تُہۍ نہ ہیٚیِو نہٕ دُنیاہُک ناوٕے۔ امام۔ توے چھُ اَسہِ کہِ روزِ جمعہ گٔژھِو کوٚت؟ ہہ؟ قبرستان گٔژھِو، زیارت اہل قبور۔ اکھ کہِ پنٕنۍ تِم آبا و اجداد تھٲیِوکھ یاد، بیٚیہِ کہِ قبر پیٚیو یاد، یاد پیٚیو کہِ اَسہِ کوٚت چھُ۔ تیٚلہِ حظ ؤنِو، شۄنٛگۍ قبرن منٛز کم لالے ہے، شۄنٛگۍ قبرن ہسا ژےٚ کیٛازِ ترٛووُتھ وۄش؟ یہِ کَمِچ علامت آسان؟ غم چھُ یا کانٛہہ؟ یِہوٚے گوٚو یہِ ہٲے۔ یعنی تۄہہِ چھُو وۄش ترٛاوُن اَتٮ۪تھ۔ تِکیٛازِ یہِ وۄش ترٛاوُن، یِنہٕ ژےٚ باسی یہِ چھُ اکھ معموٗلی حرکتا، نہ۔ ییٚلہِ خۄداے سُنٛد یاد کٔرِتھ ژٕ یہِ وۄش ترٛاوکھ، فرماوان، طے شود جادۂ صد سالہ، 100 ؤرین ہٕنٛز وتھ عرفانٕچ چھِ طے گژھان۔ گاہی بآہی، کُنہِ ساتہٕ اکھ آہ کڑنہٕ سۭتۍ۔ کڑ یہِ اکھ آہ۔ دپ، شۄنٛگۍ قبرن منٛز کم؟ آہ کمہِ سۭتۍ کڑکھ؟ دپ، پادشاہ بایہِ ہٕنٛدِ قبرِ ہُنٛد چھُنہٕ نشانے۔ درٛاوا آہ، درٛاوا؟ آ، زُو میون لٔگۍ۔ وَن، وَن، وَن جلدی۔ وَن مزارِ بقیعس پٮ۪ٹھ چھِ قبرٕ بے سایہِ۔ آہ نیرِ پانے، پتہٕ روزِ دِلس منٛز اَتہِ، اَتہِ نیرِ آہ۔ دپان خلقو، بزرگو ؤنِو نا، یُس یتھ دُنیاہس، یُس جوان پرٛٲرۍزیو، بُزرگ ونان زۄلو، مگر توٚتام پرٛاران۔ سُہ ترٛایہِ سیٚمہِ مول۔ بیٚیہِ ؤنِو، بیٚیہِ ؤنِو۔ سُہ ترٛایہِ سیٚمہِ مول۔ اَدٕ بیٚیہِ وَن، بیٚیہِ وَن۔ یہِ بچہٕ ییٚلہِ یِوان بدُنیا، أمِس مول موج تھاوان منزلِس منٛز، یُس یتھ دُنیاہس کھوٚت منزلے، یعنی ییٚمہِ وجوٗد لوٚگ، یُس زاو، تٔمِس کیٛاہ چھُ کرُن؟ سُہ ترٛایہِ سیٚبہِ منٛز زۄلو، تٔمِس چھُ مَرُن۔ آز چھُس منزُل، پگاہ آسٮ۪س توبوٗد۔ توے چھُ آیت اللہ بہجت ونان، ییٚلہِ بچہٕ یی بدُنیا، اَسہِ چھُ ونان اسلام، اَسہِ چھِ سیرت ٹٲٹھِس نبی سٕنٛز، گٔژھِو دٔچھنِس کنس منٛز ؤنِوس بانگ۔ یہِ بانگ کمِچ چھِ؟ منزلٕچ، گہوارٕچ۔ مگر پگاہ ییٚلہِ سیٚمہِ منٛز ترٛاونس اَتہِ نہٕ بانگ، ہے، ییٚتہِ کیٛاہ گوٚو بانگ؟ دَپان، تَمے دۄہے پٔرٕے۔ یہِ چھُ چٲنۍ تہٕ میٲنۍ زندگی۔ کمیُک گُمنڈ ژےٚ تہٕ مےٚ؟ جنازٕچ بانگ چھِ اَسہِ تَمے دۄہ پرنہٕ آمٕژ، ییٚمہِ دۄہ بدُنیا آے۔ وۄنۍ ژٕ تہٕ بہٕ گژھو گُمراہ، کَمہِ سۭتۍ گژھو گُمراہ؟ سُہ ترٛایہِ سیٚمہِ منٛز۔ ہاں، مگر مےٚ پیٚیہِ زٕ یاد۔ حالانکہ چھِ زیادٕ، مگر دۄن، خبر مےٚ کیٛازِ پیٚیہِ زٕ یاد، یِمن ٲس نہٕ سیٚمب کینٛہہ۔ زانہِ خۄدا یِمے زٕ کیٛازِ پیٚیہِ یاد؟ دِیِو اجازت، وَنہ، اکھ چھُ حسین، بیٛاکھ چھُ، وَنہ، بغدادُک مسافر۔ حسینس ٲس سیٚمب تیٖر، ہُمِس ٲس ہیر۔ سُہ ترٛایہِ سیٚمہِ مول۔ اَڑٕ وَتہِ مہٕ ترٛٲیِو، برابر، برابر ؤنِو، برابر۔ خلقو، یُس یتھ دُنیاہس، یُس سیٚدِ موزوٗر یہِ چھِ حقیٖقت سٲنۍ۔ سُہ ترٛایہِ سیٚمہِ منٛز زلو۔ ییٚمۍ گہوارٕ وُچھ بچپنُک، تٔمِس چھُ تابوٗت وُچھُن۔ لہذا أمِس چھُ یاد تھاوُن، بہٕ ییٚلہِ گہوارس ترٛووہس، مےٚ ؤنِکھ دٔچھنِس کنس منٛز بانگ۔ بانگ کیٛاہ ٲس؟ اللہ اکبر۔ یہِ چھَنہٕ بانگ کینٛہہ، یہِ چھُ أمِس نصاب، یتھ دُنیاہس منٛز کتھ پٮ۪ٹھ چھے زندگی گُزارٕنۍ۔ اشہد ان لا الہ، یہِ چھُ تمہیٖدِ زندگی۔ ییٚمہِ ساتن اتھ پٮ۪ٹھ یہِ زندگی گُزارِ، أمِس چھُ جنت استقبال تہِ کران، بیٚیہِ چھُس منتظر تہِ آسان۔ أمِس یۄس قبر چھِ آسان، یہِ کیٛاہ چھُ؟ یہِ چھُ جنتہٕ کیو باغو منٛز باغا آسان۔ دوٚپُن، پایس پٮ۪ٹھ پانو، بہٕ چھُس وَنان پانس، تُہۍ تہِ ؤنِو پانس، وُچھتہٕ کۭتیاہ روٗدۍ، وُچھتہٕ کۭتیاہ۔ پامبران پام چھُ، یہِ چھُ زۄلہٕ، یعنی نرمٕے چھےٚ، نرمٕے چھےٚ۔ وُچھتہٕ کۭتیاہ موٗدۍ، وُچھتہٕ کۭتیاہ۔ دپان، کر نظر پننہِ زندگی منٛز، کۭتیاہو دیُت زُو ژےٚ برونٛہہ کنہِ۔ کۭتیاہ تھٔدۍ تھٔدۍ، کۭتیاہ تھٔدۍ تھٔدۍ رئیس، مگر کۭتیاہ موٗدۍ۔ منٛز قبرن روٗدۍ، تُہۍ ؤنِو حظ، ترٛٲیِتھے لرا۔ سبحان اللہ۔ یہِ چھُ تیز پہن ونُن۔ اتھ دِیہِ پنٕنۍ لطافت۔ منٛز قبرن روٗدۍ لرا۔ پیوٚوا کانٛہہ یاد؟ اگر یاد پیوٚو، تیٚلہِ پکہٕ بہٕ برونٛہہ۔ پیوٚوا یاد کانٛہہ؟ وُچھتہٕ کۭتیاہ موٗدۍ، منٛز قبرن روٗدۍ لرا ترٛٲیِتھے۔ ژٕ تہِ ہٮ۪تہٕ تی یاد، ژٕ تہِ ہٮ۪تو۔ تَلہ جوان پیٲرِو، جوان آواز بوزٕے نہٕ بہٕ وٕنکیٚس۔ مےٚ گژھِ بُزرگن ہٕنٛز پھٔٹمٕژ آواز۔ مےٚ ژاو وُرِتھے شۄنٛگۍ کٔنۍ دِتھ شانٛد، مےٚ ژاو۔ ییٚتہِ چھُکھ ژھانٛڈان مخملُک بستر۔ یہِ چھُ یاد کوٚت چھُے گژھُن؟ یاد چھی؟ ژٕ تہِ ہٮ۪تو تی یاد۔ ییٚتہِ چھُ نرم نرم ژیٚکہِ ژھانٛڈان۔ اَتہِ کیٛاہ؟ ہے نرم میٚژِ پھلا ما چھی؟ تُہُنٛد قبرستان چھُ سانہِ نسبت واریاہ، یہِ چھُ دوٚرُے، اورٕ چھُ ٲبی، مگر یورٕ چھِ مےٚ وٕچھمٕژ ییٚلہِ لحد تُہۍ بناوان چھِو۔ ہے نرم ما چھِ میٚژِ پھوٚلا؟ ہے نرمس کیٛاہ چھِ کرُن؟ ہے کلس تلہ تھاوس۔ ژٕ تہِ ہٮ۪تو۔ اگر نہٕ اوٚش پھیُر آسہِ، تیٚلہِ کتہِ چھُ اتھ مصرس منٛز؟ یکدم دِیِو تُہۍ اوٚش پھیُر۔ وَنا بہٕ وَنا۔ دَپان، اے نرم میٚژِ پھوٚلا دِ، یہِ تھاوس سرس تل۔ وۄنۍ ییٚمِس نہٕ سرٕے اوس، سُہ تہِ ہیوٚتُن۔ آ خدایا، سُہ تہِ ہیوٚتُن۔ اے، یہِ ؤنِو مےٚ ژاوٕرۍ تھے شۄنٛگۍ کٔنۍ دِتھ شاد۔ اے خدایا، یِمن چھُ جوے جوے اوش وسان، دپان بیٚیہِ وَن۔ کیٛازِ یِمن پیوٚو یاد؟ ییٚلہِ بیمارِ کربلاہن دفن کوٚر بابہٕ، کیٛاہ کوٚرُن دفن؟ اے ؤنِو، سرٕ روٚس بدل۔ اَتہِ ٲس موج گۄڈے آمٕژ، اَتہِ ٲس حضرت زہرا گۄڈے آمٕژ۔ گویا آسہِ دوٚپمُت، پترا، اے سر کتہِ چھُے؟ اے پترا، اے کُلۍ کتہِ چھی؟ سُہ تہِ ہیوٚتُن۔ شۄنٛگۍ کٔنۍ دِتھ اے پترا، از تام چھا کٲنٛسہِ ماجہِ یہِ گتگار گوٚمُت؟ یُس گتگار مےٚ گوٚو پترا، مےٚ وَنتا، بہٕ بیٚہما یَتھ بدنَس نِش کِنہٕ سر ژھانٛڈے؟ سر کَتہِ چھُے پترا؟ گوٚوا دِل بے قرار، حضرت زہرا سۭتۍ گوٚوا دِل بے قرار، سُہ تہِ ہیوٚتُن۔ شۄنٛگۍ کٔنۍ دِتھ ضروٗر پنُن زندگی۔ خدایا، امام حسینُن بدن اوٚن وۄنۍ شفیع۔ اَسہِ کر امام حسینُن زیارت نصیب۔ چھا کٲنٛسہِ شوق بہٕ گژھٕ ہا امام حسینس قبرِ پٮ۪ٹھ؟ حضرت زہرا سٕنٛدِس پتہٕ پتہٕ کَرِ یہِ پننہِ جایہِ سُہ تہِ ہیوٚتُن۔ واے دربار مےٚ وَننَے۔ مےٚ باسان، اگر نہٕ مُبالغہٕ آسہِ، مےٚ باسان زَن آیہِ یور فاطمہ زہرا۔ جناب زہرا سُنٛد چھُم قسم۔ آ، یِمن زخمن دگ ما چھے، موج لٔگِو۔ مسافر یِتھے پٲٹھۍ مران شاہ حسین۔ سبحان۔ بس۔ کتہِ اوس نصیٖبس؟ آز باسیوم یہِ چھُ سُے کرن انشاءاللہ۔ تِمے باغ چھِ برابر آز ییٚتہِ۔ سُے ودُن گوٚو برابر آز انشاءاللہ۔ خدایا، تِم ودن وٲلۍ یِم گُزرے، تِہنٛزٕ قبر کر پُر نوٗر۔ یِم موجوٗد چھِ، یِم تھاوُکھ از ہر بلا محفوٗظ۔ ژٕ تہِ ہٮ۪تو۔ شۄنٛگۍ کٔنۍ دِتھ۔ چھکھ وُرٕنۍ تہٕ وتھرٕنۍ پنٕنۍ اُستخانہ۔ چھکھ وُرٕنۍ تہٕ وتھرٕنۍ۔ مولوی صٲب، اَتہِ امام حسین، اَتہِ کُس پیٚیہِ یاد بیٚیہِ؟ اُستخان چھِ وَنان فارسی پٲٹھۍ أڈجَن۔ ییٚلہِ عمر ابن سعدن حُکُم کوٚر، امام حسینُن بدن کٔرِو کھُر سُمن تل پامال۔ پتہٕ کیٛاہ گوٚو؟ یِہوٚے چھُم جملہٕ، نتہٕ ونہٕ ہن۔ شیخ جعفر ششتری اعلی اللہ مقامہ لیکھان، دپان، تِتھ کٔنۍ کوٚرُکھ بدنِ مبارک امام حسین پامال۔ ونہ، حضرت زہرا چھو گواہ، ییٚلہِ تہِ یاد آسیو پٮ۪وان، التماس دعا چھو۔ فرمان، تِتھ کٔنۍ کوٚرُکھ بدن پامال۔ مےٚ کوٚر وٕچھِو، سیٖنس تہٕ پُشتس گوٚو کُنُے۔ کیٛاہ کرِ؟ یہِ چھُ سمجھُن پانہٕ۔ کُس ہیٚکہِ کٲشُر اَتھ کٔرِتھ؟ سیٖنس تہٕ پُشتس گوٚو کُنُے۔ تَمہِ پتہٕ دوٚپ، کانٛہہ اُستخانہ روٗد نہٕ۔ کانٛہہ اُستخانہ روٗد نہٕ۔ تمام اُستخانن گوٚو سوٗر۔ چھِکھ وُرٕنۍ تہٕ وتھرٕنۍ پنٕنۍ اُستخانو۔ ہو پان مشانو ہو، کیتھ چھُے مشانو۔ ہو پانہٕ کیتھ چھُے مشانو ہو۔ ژٕ کِتھ کٔنۍ مٔشراوکھ یہِ؟ یہِ تھاو یاد۔ اگر یاد تھاوکھ، گۄناہ کرکھ نہٕ۔ اگر یاد تھاوکھ، گمراہ گژھکھ نہٕ۔ اگر یاد تھاوکھ، ہمیشہِ کرکھ اطاعت پرور۔ یُتھ نہٕ امان ہُنٛد خیالا گژھِ یہِ۔ بزرگ ونان وبالے ہے۔ تِم تہِ ما گژھن۔ ییٚلہِ کانٛہہ عبادت کٔرِتھ گُناہ کرکھ، بس بہٕ چھُس عٲبِد۔ نہ، اگر یہِ گُناہ گٔے، تِم تہِ ما گژھنَے وبالے۔ تیٚلہِ یی نماز پگاہ عقرب بٔنِتھ، پگاہ یہِ نیکی بدی بٔنِتھ، اگر اتھ منٛز ریا آسہِ گوٚمُت۔ لہذا زٕ چیٖز چھِ چانہِ عملہِ نیک بناوان، عملہِ صالح بناوان۔ اکھ اطاعت پیغمبر، اطاعت امام، بیٚیہِ خلوص۔ تَوَے یُتھ نہٕ عملن ہُنٛد گژھی خیالا، اگر سُہ خیال گٔے، تِم تہِ ما گژھنَے وبالے ہے۔ یعنی یہِ اکھ چیٖر تہٕ بیٚیہِ یہِ اکھ مِصرٕ۔ اَمی کھوژنٲے أسۍ۔ کہِ یہِ ما چھُ سُہ کھوژُن، بلکہِ اتھ منٛز چھُ ہدایت۔ مگر کھوژنٲیِن، دیُتُن خوفِ خۄدا۔ ییٚلہِ وۄنۍ یہِ مِصرٕ ووٚنُن، دوٚپُن، کتھا ونے بوزکھا؟ تُہۍ دٔپِوس، اہن حظ، وَن حظ۔ دوٚپُن، وُنہِ کیٛاہ تس غریٖبس۔ بُزرگ ونان، لیلا، ژٕ کر حسین، حسین، حسین۔ کٔرِو لیل، کٔرِو لیل، کٔرِو لیل۔ بظٲہِر گٔے لیل یِتھ کٔنۍ۔ نہ، یہِ چھُ دراصل وَدُن۔ وَدُس کیٛاہ کیٛاہ بَنے۔ تس غریٖبس کر۔ یِمو عمرِ لیل کٔرۍ امام حسینن مُصیٖبتن تِمن آلو۔ امہِ وتہِ مۄکلکھ فی الحال ہے، امہِ وتہِ۔ دوٚپُن، ووٚنُس، وَلہٕ، وَلہٕ، بہٕ وَنَے کٲم اَکھ۔ ہے، ہے۔ یۄس کٲم انجام دِتھ تمام مراحل چٲنۍ آسان گژھن۔ سُہ کٲم کیٛاہ چھِ؟ وَد امام حسینس۔ وَد۔ اَسہِ کیٛاہ باسان یہِ سہل کٲم ما چھَنہٕ؟ نہ، نہ، عظیٖم کٲم۔ اَمہِ کھۄتہٕ کیٛاہ عظیٖم؟ حضرت زہرا چھِ یِوان رُمال ہٮ۪تھ۔ پتہٕ چھِ اَتھ اوٚشَس رُمالہِ منٛز رَٹان۔ اَمہِ کھۄتہٕ کیٛاہ؟ یا بیٛاکھ جملہٕ ہم یاد، أتھی کرو بس۔ یِم تۄہہِ منٛز یاد تس گٔے، امام حسینس حرمس منٛز چھُ امام حسینُن حبیب دوست دفن۔ ناو کیٛاہ چھُس؟ جناب حبیب ابن مظاہر۔ کمہِ طرفہٕ چھُ دفن؟ ییٚمہِ طرفہٕ سرِ مبارک امام حسین چھُ۔ زیارتہٕ چٮ۪ن کتابن منٛز چھُ تاکید، اے زوارا، ییٚلہِ امام حسینس زیارتس گژھکھ، کپٲرۍ ترکھ؟ اپٲری، یپٲرۍ سرِ مبارک امام حسین چھُ۔ من راس الحسین۔ وۄنۍ ییٚلہِ زوار یی اپٲرۍ، أمِس کوکُن پٮ۪وان گۄڈٕ نظر؟ حبیب ابن مظاہر۔ یہِ وُچھ عالمِ دیٖنن خوابس منٛز، دوٚپنس، اے حبیب، ہے ژےٚ کوتاہ مرتبہٕ بُلند، ژےٚ اوسُے امام حسین حبیب کٔرِتھ آلو کران۔ ژٕ چھُکھ امام حسینس دوس۔ کربلا کٮ۪ن شہیدن منٛز چھُکھ برگزیدٕ۔ بیٚیہِ دوٚپنس، ژٕ چھُکھ امام حسینس تتھ دفن یپٲرۍ سرِ مبارک چھُ۔ حبیب چھُس ونان، یہِ چھِ سٲرٕے امام حسینٕنۍ عنایت۔ یہِ عٲلِم چھُس ونان، ژےٚ ما کُنہِ ساتہٕ کانٛہہ تمنا یا آرزوٗ گژھان؟ گژھٕنۍ گژھِ ہا یِتھِس، یِژھِ شخصیتس گژھِ ہا گژھٕنۍ آرزوٗ، ییٚمِس یُتھ مرتبہٕ چھُ۔ مگر ییٚمہِ عالمِ دیٖنن ووٚنُس، تمنا ما چھِ گژھان؟ دوٚپنس، ہاں، اکھ تمنا چھُ مےٚ وُنہِ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، یہِ تمنا درٛاو نہٕ مےٚ۔ دوٚپنس، ہے حبیب، کیٛاہ؟ دوٚپنس، بہٕ چھُس دپان، خۄداے مےٚ دی ہا بیٚیہِ زندگی، بہٕ ودٕ ہا راتھ دۄہ امام حسینس۔ تِکیٛازِ بہٕ گوس روزِ عاشورہ شہیٖد، مےٚ ووت نہٕ امام حسینس۔ اے، یہِ چھو کربلہٕکِس شہدا سٕنٛز وصیت۔ دپان، بہٕ ودٕ ہا امام حسینس۔ تُہۍ ؤدوا، تُہۍ ؤدوا امام حسینٕچ چھٔترِ؟ ودوس ناگ سانیو، نیوکھے سوالس، نیو۔ کیٛاہ کیٛاہ بنے؟ کِنہٕ دَپو ژےٚ کیٛاہ کیٛاہ بنے نہٕ؟ تُہۍ تہِ ؤنِو، اکھ زٕ ؤنِو تُہۍ۔ ؤنِو، ؤنِو۔ سر کوٚر حض بَہہِ ضربِ جدا۔ ؤنِو، ؤنِو، اکھ زٕ کتھ کٔرِو تُہۍ تہِ۔ امام حسین ذٲتی کٔرِو۔ حضرت عباس نہٕ دۄکھٕ پھُٹٕنۍ کمر۔ اے جوانا، ژٕ کَرَکھ مےٚ ذٲتی۔ علی اکبر نہٕ دۄکھٕ سورُے۔ کاش، کاش مےٚ میون ہے شیر خان۔ جوان چھُ وصیت کران، ییٚتہِ چھُنہٕ کِہیٖنۍ سرمایہِ سوائے عزاداری۔ تِکیٛازِ یہِ اوس یہِ 14 مرحلہٕ مرنہٕ پتہٕ یہِ بکار۔ 14 آسن دُنیاہس منٛز، وۄنۍ ما چھُ وٕنکیٚس وقت بابا؟ مگر یاد تھٲیزیو، مگر کُس وقت؟ با معرفت۔ اتھ اوشس سۭتۍ معرفت امام حسین سٕنٛز۔ وۄنۍ کیٛاہ ووتُس أمۍ حسین پتہٕ؟ أسۍ وَدو یِہوٚے۔ اکھ مےٚ پٮ۪وان یاد۔ کیٛاہ؟ سُہ اوسُکھ مجلس منٛز۔ نہ، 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 تُہۍ مہٕ ؤسِو کِہیٖنۍ، تاکہِ میٲنۍ کتھ واتہِ أکِس أکِس۔ اکھ مےٚ پٮ۪وان یاد، سُہ اوسُکھ مجلس منٛز۔ دید ٲسٕے منزُل الرام۔ ییٚلہِ دید ٲسٕے منزُل الرام، خدایا یِمن منزُل خٲلی۔ ہے، کۭتیاہ چھِ کران التماس، یِمن کر اولاد عطا۔ دید ٲسٕے منزُل الرام، مگر پران کیٛاہ ٲس؟ قرآن چہِ آیتہٕ۔ جناب زہرا ٲس پران قرآن چہِ۔ مما دۄہراو، وۄنۍ لگہِ نا اعتبار۔ دۄہراوان دۄہراوان پیٚیہِ زۄلہٕ ماجہِ۔ ماجہِ پیٚیہِ زۄلہٕ۔ بیٚیہِ فاطمہ زہراہس پیٚیہِ۔ منٛزٕ رُکیووا؟ ژےٚ لۄکچارٕ شہپر پرن پٮ۪ٹھ منزل کرے۔ جبریٖل آو، مجلس اوس ادرا۔ پتہٕ تُلُن پرن پٮ۪ٹھ تہٕ کھوٚت عرشس۔ کیٛازِ؟ دَیہِ سٕنٛدِ مقبوٗلو۔ ژٕ اوسُکھ قبوٗل کوٚرمُت پرور۔ تَوَے ووٚنُم جبریٖلس، بہٕ وٕچھِ ہا حسین کِژھ کتھ چھُ کران۔ حسین وٕچھن کِژھ کتھ چھُ کران۔ اَنُن یوٗرۍ۔ اما آگ میانیو آز لالہٕ آز چھُ نیزس پٮ۪ٹھ چون سر، آز چھُ نیزس پٮ۪ٹھ چون سر۔ برونٛہہ نہ نیٖرزِ نہٕ پتھر بِہِو۔ امام حسینن چھوتری اگر نہٕ پتھر بِہِو۔ آگ سانیو کھوٗلۍ چھی پکناوان، کھوٗلۍ چھی پکناوان۔ اگر کٲنٛسہِ دِل پکہِ استاد روزنس، گراے۔ چھِ ژےٚ جایہِ جایہِ دِوان۔ کرایہِ ژےٚ جایہِ جایہِ دِوان۔ اگر بیٛاکھ جِگرا، ییٚلہِ تھوٚد ٲسِو وۄتھان، بٕتھِ بٕتھِ تہِ گژھِ دیُن، وَدُن تہِ گژھِ۔ جایہِ جایہِ دِوان گرٛایہِ، مگر ییٚلہِ خوٗنۍ بدکار چھُ دِوان گرٛایہِ سرس، تانۍ گٔے کرٛیکھ۔ أتھی مۄکلاو مرثی، تانۍ گٔے کرٛیکھ۔ بہٕ ما پٔکِتھ چھسے ہٮ۪کان، موج لٔجیو۔